یہِ چھُ صدائے حریت جموں کشمیر۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ بھارتی غٲزبیتس خلاف مزاحمت جٲری تھاونہٕ حوالہٕ۔ ظٲہِر کتھ چھُ، شہید محمد اشرف صحرایی سٕنٛز چھِ اکھ پرٛزلوٕنۍ تٲریخ اور تِم روزن کٲشرِس خٲطرٕ ہمیشہٕ وتہٕ ہاوٕکۍ امہِ حوالہٕ، تِکیازِ پننہِ زندگی منٛز ٲسۍ تِم اسلٲمی فکر تہٕ فلسفہٕ بیترِ بھارتی قبضس خلاف مزاحمتٕچ اکھ بٔڑ علامت گٔنزرنہٕ یِوان۔ پنٕنۍ پوٗرٕ زندگی ٲس تِمو لُکن منٛز دینی بیدٲری پٲدٕ کرنہٕ سۭتۍ ریاستٕچ آزٲدی باپتھ وقف کٔرمٕژ۔ بلکہ یُتُے یوت نہٕ کینٛہہ، تِم ٲسۍ کٲشرٮ۪ن ہٕنٛدِس ؤکیٖل تہٕ خٲر خواہ پٲکستانٕکۍ تہِ پُرجوش حٲمی گٔنزرنہٕ یِوان۔ ظٲہِر کتھ چھُ، اکھ رشتہٕ چھُ تہٕ ویسے تہِ یہِ دینی تہٕ فطری رشتہٕ، یتھ بھارتن ہمیشہٕ مٹاونٕچ مجرمانہٕ کوٗشش کٔر۔ یہِ رشتہٕ گوٚو زیادٕ کھۄتہٕ زیادٕ مضبوٗط۔ اتھ رشتس تحت پٲکستان کہِ طرفہٕ سول تہٕ سرکٲرۍ سطرس پٮ۪ٹھ بھارتی جبرٕچ مذمت بیترِ سٲدروار صحرایی صٲبنِس شہادتس پٮ۪ٹھ تِمن خراج عقیدت پیش کرُن اوس لٲزم، ییٚمیُک اظہار تہِ سپُد۔ قٲبض انتظامیہٕچ پابندی باوجود لُکن ہٕنٛدۍ جایہِ جایہِ غٲبانہٕ نماز جنازو کوٚر یہِ ثٲبت کہِ عوام اوس صحرایی صٲبس سۭتۍ خاص یژھ تہٕ پژھ تہٕ عقیدت تھاوان، مگر وۄنۍ چھِ ضروٗرت امہِ کتھِ ہٕنٛز کہِ تِہنٛدِ شہادتہٕ پتہٕ روزِ یہِ عوام تِہنٛدِس مشنس پٮ۪ٹھ کاربند تہٕ مسلم دشمن نریندر مودی سٕنٛزِ بدحوٲسی منٛز روزِ ہُرٮ۪ر سپدان۔ تس تگہِ بوزُن کہِ صحرایی صٲبٕنۍ شہادتن دیُت کٲشرِ عوام کِس آزٲدی ہٕنٛدِس جذبس نوٚو پوچھر تہٕ تحریکس اکھ لرِ پھیُر۔ عوٲمی حلقہٕ چھِ شہید صحرایی سٕنٛزن قربٲنین تہٕ زُو کِس نذرانس تحریک آزٲدی ہُنٛد اکھ بوٚڑ اثاثہٕ سمجھان، یتھ قدر کرٕنۍ تہٕ ییٚمِچ لاج تھاوٕنۍ وقتُک اہم تقاضہٕ چھُ۔ دشمن بھارتس پٮ۪ٹھ صحرایی صٲبنہِ دبدبُک تہٕ لرزُک انداز ہیٚکہِ ییٚمہِ کتھِ سۭتۍ سپدِتھ کہِ بٮ۪مار آسنہٕ باوجود آیہِ یِم جیل سوزنہٕ تہٕ علاج آکھ بند کرنہٕ، اتھ پٮ۪ٹھ آو یِہُنٛد حراستی قتل کرنہٕ۔ گوٚو کہِ جیل تہٕ زولان ٲسۍ نہٕ شہید صحرایس باپتھ کانٛہہ نٔو کتھ کینٛہہ، تِکیازِ پوٗرٕ زندگی روٗدۍ یِم غٲصِب بھارتہٕ چٮ۪ن یتھ پالیسین خلاف مٲدانِ عملس منٛز ڈٔٹِتھ، ییٚمہِ کِنۍ اِہنٛزِ زندگی ہُنٛد واریاہ وق جیلن تہٕ عقوبت خاننٕے منٛز گُزریو۔ لختِ جگر جنید صحرایی مٲدانِ کارزارٕچ وتھ اختیار کران چھُ، یِہُنٛد ونُن چھُ تتھ موقعس پٮ۪ٹھ آسان کہِ میٲنۍ نیٚچوۍ کوٚر شعوٗری طور امہِ وتہِ ہُنٛد اختیار، ییٚمیُک مقصد بھارتی غٲصبیت تہٕ جبرٕ نِشہِ کٲشرِ عوامٕچ آزٲدی چھِ، اس لیے ہٮ۪کن نہٕ بہٕ پنُن نیٚچو واپس أنِتھ کینٛہہ۔ ادٕ کینٛہہ کالہٕ پتہٕ ییٚلہِ جنید صحرایی سُنٛد لاش گرٕ واتان چھِ، مگر اتھ موقعس پٮ۪ٹھ اوس نہٕ أمِس مردِ قلندر سٕنٛدِس بُتھِس پٮ۪ٹھ کانٛہہ حُزن و ملال، بلکہِ کوٚرُن اصل پٲٹھۍ شہید جنید تہٕ جملہ شہیدن زبردست الفاظن منٛز خراج عقیدت پیش۔ ادٕ أمِس جنید شہید سٕنٛدِ شہادتہٕ پتہٕ صرف اکھ رٮ۪تۍ علیل آسنہٕ باوجود آیہِ یِم گرفتار کرنہٕ، اُدھم پور جیل انٹروگیشن سینٹرس منٛز واتناونہٕ تہٕ از چھِ أسۍ اِہنٛدِس حراستی شہادتس پٮ۪ٹھ کتھ کران۔ ہرگاہ دٔرِد صفت فوجن اِہنٛدِس جنازس پٮ۪ٹھ واتنس لُکن ٹھوٚر کوٚر، مگر لُکو کوٚر دوٗرِ روٗزِتھ تہِ یِمن خراج عقیدت پیش تہٕ غٲبانہٕ نمازِ جنازن ہُنٛد آو سنز کرنہٕ، کیازِ کہِ یہِ سانحہ ییٚتہِ کٲشرِ عوامس منٛز غٲصِب بھارتس خلاف نفرت تہٕ مزاحمتس منٛز ہُرٮ۪ر سپدنُک بٲعث بنہِ، تتہِ آسہِ انشاءاللہ ذلت بھارتُک مقدر۔ پتھ گوٚو بھارتی وزیر اعظم نریندر مودی، ہرگاہ تس یہِ خیال چھُ کہِ سُہ کیٛاہ ہیٚکہِ سانہِ حریت قیادتٕکۍ یِتھے پٲٹھۍ حراستی قتلہٕ سۭتۍ تحریک آزٲدی ختم کٔرِتھ، تیٚلہِ چھُ سُہ انتہٲئی احمق یُس نہٕ تٲریخ نِشہِ سبق حٲصِل کرنس پٮ۪ٹھ آمادٕ چھُ۔